اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ 27 جُلاے 2020۔ سون سکوٗل چھُ PS تیزِ پورہ گنڈی خاص۔ کلاس سون چھُ فورتھ اینڈ فِفتھ کمباین۔ سبجیکٹ کٲشُر، ٹاپک چھُ گرامر، یعنی گرٛنٛزناوٕتۍ۔ گوٚبرو، اَسہِ پوٚر وٕنیُک تام نعتہٕ ہٕنٛدۍ قٕسم۔ آز پَرو أسۍ گرٛنٛزناوٕتۍ، یعنی گرٛنٛزناوٕتۍ چھِ دۄیہِ قٕسمہٕ۔ گرٛنٛزناوٕتۍ چھِ زٕ قٕسم۔ گرٛنٛزناوٕتٮ۪ن کٔژ قٕسم چھِ؟ زٕ قٕسم۔ واحد ناوُت تہٕ جمع ناوُت۔ نمبر اکھ گوٚو واحد ناوُت، دوٚیِم گوٚو جمع ناوُت۔ وٕچھو گوٚبرِو، واحد ناوُت کیٛاہ گوٚو؟ واحد گوٚو اکھ، أکِس کُن اِشارٕ۔ واحد ناوُت گوٚو سُہ ناوُت یُس أکِس شخصہٕ سُنٛد ناو، اَکہِ جایہِ ہُنٛد ناو یا اَکہِ چیٖزُک ناو ظٲہِر کَرِ۔ یعنی اکھ شخص چھُ، أمۍ سُنٛد ناو، یہِ ہسا چھُ نفر، مرد چھُ، یا مےٚ چھِ موج، یا یہِ محل چھُ، یہِ گٔر چھِ۔ گوٚو، اَتھ چھِ وَنان واحدَس کُن اِشارٕ کَرُن، واحد ناوُت۔ أکۍ سُنٛد ناو ظٲہِر کَرُن۔ یعنی مثلاً ماس، مےٚ چھِ ماس، گٔے اَکھ ماس۔ اگر مےٚ آسان واریاہ، یہِ چھِ أکِس کُن اِشارٕ، اَکٕے ماس۔ یہِ چھِ واحدٕے یہِ۔ موج، محل، لٔر، لٔر چھِ وَنان مکانَس، گٔر، بیترِ وغیرہ وغیرہ۔ پَتہٕ چھِ جمع ناوُت۔ جمع ناوُت گوٚو سُہ ناوُت یُس دۄیہِ یا دۄیہِ کھۄتہٕ زیادٕ شخصن ہُنٛد ناو، جایہِ ہُنٛد ناو یا چیٖزن ہُنٛد ناو ظٲہِر کَرِ۔ یعنی دۄیہِ کھۄتہٕ زیادٕ۔ مےٚ وَنیٛاو ٲدۍ مےٚ چھِ ماس۔ یورٕ گٔے بیٛاکھ وَنان، مےٚ چھِ مَس، مَس۔ ماس گٔے اَکھ ماس، مَس گٔے واریاہ۔ موج، ماجہِ۔ محل، محل تہٕ محلہٕ۔ لٔر، لَرِ۔ لٔر گٔے اَکھ مکان، لَرِ گٔے، ییٚتہِ چھِ واریاہ لَرِ، مکان۔ گٔر، مےٚ چھِ گٔر، ییٚتٮ۪تھ چھِ واریاہ گَرِ۔ یعنی یہِ گوٚو اَمیُک جمع۔ یہِ گوٚو اَمیُک جمع، بیترِ۔ گوٚو اَکہِ کھۄتہٕ زیادٕ چھِ یَتھ منٛز۔ ییٚلہِ مےٚ ووٚن گَرِ، تیٚلہِ چھِ اَکٕے گٔر کِنہٕ تیٚلہِ چھِ واریاہ گَرِ؟ ییٚلہِ وۄنۍ مےٚ گٔر، گوٚو أکسٕے کُن، یہِ چھِ واحد، یہِ چھِ کُنی۔ تۄہہِ سَمجھ یِوان؟ گوٚو جمع ناوُت گوٚو سُہ ناوُت یُس دۄیہِ یا دۄیہِ کھۄتہٕ زیادٕ شخصن ہُنٛد ناو، جایہِ ہُنٛد ناو یا چیٖزن ہُنٛد ناو ظٲہِر کَرِ۔ مثلاً ماسہٕ، ماجہِ، محلہٕ، لَرِ، گَرِ، بٲے، بیٚنہِ۔ تۄہہِ سَمجھ یِوان؟ کُلۍ۔ مےٚ لیکھو ییٚتہِ، یہِ گوٚو کُل، لیکھٕ بہٕ ییٚتہِ کُل۔ کُل گوٚو اَکھ کُل، کُلۍ۔ کُلۍ گٔے واریاہ کُلۍ۔ تۄہہِ سَمجھ یِوان؟ ژوٗنٛٹھ، ژوٗنٛٹھۍ، اَمبُر، اَمبٕرۍ۔ یعنی یِم گٔے واحد تہٕ جمع۔ یعنی واحد ناو گوٚو اَمبُر، اَمبٕرۍ گٔے جمع۔ گوٚو تیٚلہِ چھِ واریاہ تہِ اَمبٕرۍ۔ گوٚو گرٛنٛزناوٕتۍ کٔژ چھِ؟ اَتھ کٔژ قٕسم چھِ گرٛنٛزناوتٮ۪ن؟ زٕ قٕسم، واحد ناوُت تہٕ جمع ناوُت۔